قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وأخيه. وقال الله عز وجل في موضع آخر: كل نفس ذائقة الموت. وقال النبي صلى الله عليه وسلم: الكيس من دان نفسه، أو كما قال عليه الصلاة والسلام. محترم بزرگو، جنازس منٛز چھُنہٕ مقصد تقریر کرنُک کینٛہہ۔ یِم جناز چھِ، کینٛہہ جناز واقعی نصیحت آسان انسانس خٲطرٕ، عبرت چھِ آسان انسانس خٲطرٕ۔ یُس یہِ نوجوان وٕنکیٚس اَسہِ برونٛٹھ کَنہِ چھُ، سوٗنٛچتھٕے ہیٚکہِ ہاو نہٕ اَسہِ رِشتہٕ دارو یا ییٚمہِ سٕنٛدیو یارو دوستو کہِ ہفتٕچ گیم چھِ زِندگی ہٕنٛز۔ اور اَسہِ چھُ ہر أکِس سۭتۍ یِہے گژھُن، یہِ زِندگی چھَنہٕ موقعہٕ دِوان پَتہٕ ییٚلہِ یہِ پوٗرٕ چھےٚ گژھان۔ ییٖتۍ ہن شاہ اِنسانَس یَتھ دُنیاہَس منٛز ہیٚنۍ آسن، تِم ہٮ۪مو پوٗرٕ، پَتہٕ میلہِ نہٕ دوٚیِم شاہ ہٮ۪نَس فرصت اَسہِ کینٛہہ تہِ نہٕ۔ یِم رِزقٕکۍ دانہٕ، یِم ترٛوش دام اَسہِ قسمتَس آسن، اللہ تعالیٰ ہَن لیٖکھمٕتۍ آسن سٲنِس مُقدرَس منٛز، تِم یانۍ پوٗرٕ گژھن اَسہِ تہٕ سٲنۍ زِندگی گژھِ سٹاپ۔ یہِ چھِ عبرت اَسہِ خٲطرٕ کہِ یُس یہِ موت چھِ، بیٚیہِ یہِ حیات چھِ۔ یُس یہِ حیات چھِ اِنسان سٕنٛز دُنیاہَس منٛز یِنٕچ، یَتھ چھِ اَکھ ترتیٖب۔ گۄڈَے چھُ مول موج، پَتہٕ زیٚیہِ شُر، اَتھ زیٚیہِ پوٗتُر، یِتھَے پٲٹھۍ پَکان سِلسِلہٕ برونٛٹھ کِس ترتیٖب سۭتۍ چھُ یِوان اِنسان یَتھ دُنیاہَس منٛز۔ لیکن یورٕ یِژھ گرِ واپس گژھنُک ٹایم چھُ یِوان، یَتھ چھَنہٕ اللہ تعالیٰ ہَن ترتیٖب تھٲومٕژ کینٛہہ تہِ نہٕ۔ ترتیٖب ٲس یہِ کہِ گۄڈٕ گژھِ ہا دادٕ، اَتھ گژھِ ہا دٲدۍ، اَتھ گژھِ ہا موج، اَتھ گژھِ ہا مول، اَتھ گژھِ ہا شُر، اَتھ گژھِ ہا پوٗتُر۔ یہِ ترتیٖب چھَنہٕ اللہ تعالیٰ ہَن واپسی ہٕنٛز تھٲومٕژ کینٛہہ نہٕ۔ اگر یہِ ترتیٖب آسہِ ہا واپسی ہٕنٛز، أسۍ کرو تَمی طریٖقہٕ کرہو أسۍ تیٲری۔ لیکن اللہ تعالیٰ ہَن چھُ یہِ راز اَکھ تھوٚومُت موت سٲنۍ، کہِ کٔژ گڑِ یی بٔڑِس، کٔژ گڑِ یی لۄکٹِس۔ یہِ چھُنہٕ اللہ تعالیٰ ہَن واضح کوٚرمُت کٔژ گڑِ کٔمِس یی۔ البتہ یہِ چھِ اَکھ تِژھ چیٖزا یہِ موت دُنیاہَس منٛز، یَتھ غٲرَس تہِ چھُ یَتھ پٮ۪ٹھ یقیٖن تہٕ اَسہِ تہِ چھُے۔ کانٛہہ اختلاف چھُنہٕ۔ چھا وَنان دُنیاہَس منٛز کانٛہہ مَرُن چھُنہٕ؟ فرمومُت چھُنہٕ اللہ تبارک و تعالیٰ ہَن، "لولاک ما خلقت الافلاک"۔ ییٚمِس خٲطرٕ یہِ دُنیا آیے بناوِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، اگر مےٚ یہِ ٹوٹھ نبی یَتھ دُنیاہَس پٮ۪ٹھ اَنُن آسہِ ہا نہٕ، مےٚ آسہِ ہا نہٕ یہِ دُنیاہَے بنٲومٕژ۔ "لولاک ما خلقت الافلاک"۔ مےٚ حض چھَم ٹاٹھِس نبی سٕنٛدِ رونقہٕ خٲطرٕ، ٹاٹھِس نبی سٕنٛدِ سجاوٹہٕ خٲطرٕ، ٹاٹھِس نبی سٕنٛدِ استقبال خٲطرٕ یہِ کائنات بنٲومٕژ۔ اور ٹاٹھِس نبی سُنٛد مقام، خۄدایَس بعد چھُ ٹاٹھِس نبی سُنٛد مقام۔ اگر یہِ زندگی وفا کرِ ہا، گۄڈٕ کرِ ہا ٹاٹھِس نبی سۭتۍ۔ لیکن زندگی کوٚر نہٕ کٲنٛسہِ سۭتۍ وفا۔ اس لیے چھِ وَنان کہِ ہے، مرنُک گۄڈَے کٔرِو تیٲری مرنٕچ۔ پتہٕ یِژھ گرِ سون دفتر بنٛد گژھِ، پتہٕ چلن نہٕ سٲنۍ اعمال۔ زِندٕ زُو مےٚ یُس صدقہٕ دیُت، مےٚ یُس خٲرات کوٚر، مےٚ یُس بیوہن پٮ۪ٹھ اَتھٕ تھوو، یتیٖم مےٚ پٲلۍ، سُہ یی مےٚ مرنہٕ بعد وٕنکیٚس بعد پانس بکار۔ لیکن یُس مےٚ پتھ کِنۍ مال ترٛوو، یہِ چھُ ہر أکِس خٲطرٕ اَسہِ۔ یُس أسۍ مال پتھ کِنۍ ترٛاوو، تتھ لڑن پتہٕ سٲنۍ شُرۍ، تتھ لڑن پتہٕ سانہِ کورِ، تتھ لڑن پتہٕ سٲنۍ بٲے، تتھ لڑن سٲنۍ رشتہٕ دار، کٔمِس کوٗتاہ تھاوو، کٔمِس کوٗتاہ دِمو۔ لیکن یُس یہِ برونٛٹھ کوٚر نہٕ اَسہِ، ہر أکِس خٲطرٕ چھُ، یُس یہِ برونٛٹھ دیُت اَسہِ خۄداے سٕنٛزِ وَتہِ منٛز، مٔشیٖدِ دیُت، مدرسس دیُت، یتیٖمن دیُت، غریٖبن دیُت، یُس یہِ دیُت اَسہِ، اَتھ تہِ چھُنہٕ وۄنۍ کانٛہہ جگڑٕ، یہِ چھُ رٔچھِتھ روزُن۔ یہِ کیٛاہ میلہِ اَتہِ تَتہِ برابر ٲخرتس منٛز۔ لیکن یُس پتھ کِنۍ ترٛوو، یہِ چھُنہٕ وۄنۍ میون مال۔ أسۍ چھِ وَنان، میون مال چھُ سُہ یُس مےٚ وٕنکیٚس بیلنس چھُ، وہ میرا مال۔ یا چھُ ٹٲٹھۍ نبیَن فرمومُت، یُس بیلنس چھُ، یہِ چھُنہٕ چون مال۔ چون حقیٖقی مال چھُ سُہ یُس ژےٚ برونٛٹھ ژھُنُتھ خرٕچ کٔرِتھ، سُہ یی پتہٕ برونٛٹھ بکار اَسہِ ہر أکِس۔ لیکن یُس پتھ کِنۍ چھِ أسۍ تھاوان، یہِ کیٛاہ یی نہٕ اَسہِ بکار کینٛہہ تہِ نہٕ۔ بیٚیہِ چھُ ٹٲٹھٮ۪ن نبیَن فرمومُت، بہتریٖن مول موج چھےٚ سۄ مول موج، ییٚمۍ پتھ کِنۍ تیُتھ اولاد، تیُتھ کوٗر، تیُتھ بوٚگُت، تیُتھ نیٚچُو ترٛووُن پتھ کِنۍ، یُس تٔمِس خٲطرٕ دعایہِ مغفرت کرِ۔ کیٛاہ کرِ؟ دعایہِ مغفرت کرِ۔ أسۍ چھِنہٕ نمازٕے نہٕ پران، کیٛاہ واتہِ سٲنِس مولس ماجہِ؟ أسۍ یِژھ گٲڑۍ نماز پانٛژھ وقت قٲیِم کرو، پتہٕ اگر سلام پھِرتھٕے أسۍ ژلو، مولس ماجہِ چھُ توتہِ ثواب واتان، کیٛازِ کہِ اتھ نمازِ منٛز چھےٚ نا دعا، ربنا اغفر لی، یا اللہ میٲنۍ بخشش کر، ولوالدی، میانٮ۪ن مولس ماجہِ تہِ کر بخشش، تِمن تہِ بخش، وللمؤمنین، پوٗرٕ مومنات کائناتس خٲطرٕ چھِ دعا اتھ منٛز۔ لیکن اگر بہٕ نماز پرٕ، ییٚتہِ چھُ فرمومُت ٹاٹھٮ۪ن نبیَن، خوش نصیب چھُ سُہ مول، خوش نصیب چھےٚ سۄ ماج، ییٚمۍ پتھ کِنۍ سُہ نیٚچوٗ ترٛوو، سۄ کوٗر ترٛٲیَن، یُس تٔمِس خٲطرٕ دعایہِ مغفرت کرِ۔ اور بد نصیب چھُ سُہ مول ماج، ییٚمۍ پتھ کِنۍ سۄ اولاد ترٛٲے، یُس نہٕ تٔمِس دعایہِ مغفرت کران چھِ۔ أسۍ چھِ دعایہِ مغفرت ونان، دپان، فاتحہ گژھو صُبحس ؤتھِتھ سۄے دعایہِ، سۄ تہِ چھِ الگ چیٖز۔ اگر أسۍ صرف پانٛژھ وقت نماز پرو، ہر نمازِ منٛز چھُ مولس ماجہِ خٲطرٕ اللہ تعالیٰ ہن دعا گۄڈَے تھٲومٕژ کٔرِتھ۔ اور بیٚیہِ چھُ اللہ تبارک و تعالیٰ ہن تہِ ٹاٹھٮ۪ن نبیَن فرمومُت، یُس یہِ مولس ماجہِ ہُنٛد مقام چھُ نا، دُنیاہَس منٛز نہ ہیٚکہِ ادا کٔرِتھ کٲنٛسہِ ہُنٛد خدمت سۭتۍ اور نہ ہیٚکہِ از بعد کانٛہہ کٔرِتھ۔ اللہ تبارک و تعالیٰ ہن چھُ تھوٚومُت اَتھ خٲطرٕ دعا ہیٚچھنٲومٕژ چھَنہٕ اَسہِ۔ ییٚلہِ تۄہہِ مولس ماجہِ خٲطرٕ دعا آسیو کَرٕنۍ، تُہۍ ٲسۍزیو کَران دعا، رب ارحمہما کما ربیانی صغیرا۔ اکھ صٲب سُنٛد واقعہٕ چھُنہ، موج گٔیَس بٮ۪مار، حجس نِیَن پھیٚکِس پٮ۪ٹھ، نَکھِ نِیَن، طواف کرنوونَس، سٲری یِم تہِ رُکُن چھِ اَتھ حجس منٛز۔ واپسی پٮ۪ٹھ ییٚلہِ آو ٹاٹھِس نبی سٕنٛدِس دربارس منٛز، دَپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ٲس موج معذوٗر، مےٚ نلنٲے سۄ ڈنٛڈِ ڈنٛڈِ کرنومَس حج، قدمس قدمس کٔرمَس خدمت، کیٛاہ مےٚ کوٚرا ماجہِ ہُنٛد کانٛہہ حق ادا؟ ٹاٹھٮ۪ن نبیَن فرمووُس، اے ظٲلما، یِژھ گٲڑۍ ژٕ ماجہِ زیونومُت چھُکھ اور تَتھ زیولانَس اندر یُس تٔمِس تکلیٖف چھےٚ گٔمٕژ، وۄنۍ چھے نہٕ سۄ تہِ نہ۔ سۄ تکلیٖفٕے چھَنہٕ تَتھ وٲژمٕژ، کۭژاہ خدمت کٔرمٕژ چھَنہٕ مٲلۍ سٕنٛز۔ وۄنۍ سون حال کیٛاہ؟ أسۍ چھِ وۄتھوٕنۍ تہِ مولس ماجہِ تکلیٖف، بیٚہوٕنۍ تہِ مولس ماجہِ تکلیٖف۔ ہہ؟ جنازٕ چھُ برونٛٹھ کَنہِ، نَتہٕ وَنہٕ ہا بہٕ تۄہہِ تہٕ سٲنۍ حالت کیٛاہ چھِ۔ أسۍ چھِ ییٚتہِ پننی سٲری رِشتہٕ دار، سارے چھِنہٕ نٮ۪بر کُن کانٛہہ۔ اَسہِ چھِ ڈوٗلس تہٕ ژِرولس مُسلمانن سۄ حالت خراب وٕنکیٚس، نہ اللہ تعالیٰ ہٕے کٔرِن حفاظت۔ نہ چھُ اَسہِ نِش دیٖن تہٕ نہ چھُ اَسہِ دُنیا، نہ أسۍ چھِ دُنیہٕکۍ تہِ فقیٖر تہٕ ٲخرتٕکۍ تہِ فقیٖر۔ اس لیے بۄکتٮ۪ن ہیٚچھنٲیِو دیٖن، پننٮ۪ن شُرٮ۪ن کٹٮ۪ن پٮ۪ٹھ تھٲیِو نظر، ہر اعتبار سۭتۍ تھٲیِو نظر۔ اور بہٕ چھُسو بار بار ونان ہر وقتہٕ، مول موج کٔرِون رٲضی۔ اگر مول موج رٲضی کٔرِتھ ییٚمہِ دُنیا گٔے، سارے منزلہِ یِم تیٖژاہ سارے چھِ آسان۔ لیکن اگر مےٚ مول موج مٔرِتھ گوٚو اور سُہ آسہِ مےٚ ناراض، ٹوٹھ نبی فرماوان کہِ جہنمٕچ آگ چھس واجب تٔمِس انسانس خٲطرٕ، جنتٕچ لگٮ۪س نہٕ ہوہے۔ أسۍ وٕچھو پننٮ۪ن پننٮ۪ن گِریبانن، کوٗتاہ چھُ سون مول موج اَسہِ نِش خۄش۔ وٕنکیٚس چھِ أسۍ مولس ماجہِ ونان، شُرے چھُ یتھ وتہِ پکان، سُہ چھُنہٕ ماننٕے نہٕ، کیازِ تٔمِس چھُ بھروسہٕ آسان پننِس اولادس، دپان میون ہیٚکہِ نہٕ یِتھ پٲٹھۍ کٔرتھٕے۔ لیکن پتہٕ یِژھ گٲڑۍ تحقیٖق چھُ گژھان، سُہ دل چھُ آسان تتھ بُرٲیی منٛز پیوٚمُت۔ مولس ماجہِ چھُ اَسہِ یوٗت یقیٖن سانٮ۪ن شُرٮ۪ن، اَسہِ پننٮ۪ن شُرٮ۪ن پٮ۪ٹھ، لیکن یہِ سون نالایق شُر چھُ، یہِ چھُ آسان تیوٗت نٮ۪بر گوٚمُت کہِ أسۍ ہٮ۪کو نہٕ سوٗنٛچتھٕے۔ اس لیے شُر چھُ بناوُن دیٖندار، پنٕنۍ گرٕ واجِنۍ چھِ دیٖندار بناوٕنۍ، کوٗر چھِ دیٖندار بناوٕنۍ۔ ہر کینٛہہ چیٖز ہیٚچھ مُسلمانن، لیکن قرآن تہٕ حدیث ہیٚچھُن۔ یتھ مجمس منٛز آسن ہتہٕ بٔدۍ تِتھۍ، یِمن نہٕ نمبرس پٮ۪ٹھ ناو چھُ تگان لیکھُن موبایلس، لیکن ونوس فلٲنِس کر موبایل، یکدم کر موبایل، فلٲنِس کر فون۔ نمبرٕ سۭتۍ پرٛزناونس، پرٛزناوِ سُہ کٔمۍ سُنٛد نمبر۔ مگر یہِ قرآن پرٛزنوو نہٕ اَسہِ، یہِ حدیث پرٛزنٲے نہٕ اَسہِ، یہِ ٹوٹھ نبی پرٛزنوو نہٕ اَسہِ، یِم صحابہٕ صٲبٕے پرٛزنٲے نہٕ اَسہِ، یہِ دیٖنٕے پرٛزنوو نہٕ اَسہِ۔ یَتھ دیٖنَس خٲطرٕ ٹاٹھٮ۪ن نبیَن چھُ فرمومُت، "وَلَقَدْ أُوذِيتُ فِي اللَّهِ وَمَا يُؤْذَىٰ أَحَدٌ، وَلَقَدْ خِفْتُ فِي اللَّهِ وَمَا يُخَافُ أَحَدٌ۔" او میٛانہِ اُمتا، یہِ دیٖن ژےٚ تام واتناونَس خٲطرٕ یوٗتاہ بہٕ ستومُت چھُ یِمو ظٲلمو، مےٚ بعد یی نہٕ کانٛہہ تیُتھ ستاونہٕ یہِ دیٖن اَسہِ تام واتناونَس۔ اور یہِ دیٖن تۄہہِ اُمتس، مےٚ پننِس اُمتس تام واتناونس خٲطرٕ یوٗتاہ بہٕ یِمو ظٲلمو ڈوٚرمُت چھُس، مےٚ بعد یی نہٕ میٲنِس اُمتس منٛز کانٛہہ تیُتھ ییٚمِس پٮ۪ٹھ یوٗت ظُلم گژھِ۔ دُنیاہٕے بنٲومٕژ چھِ ٹاٹھِس نبیَس، خۄدایَن چھِ بنٲومٕژ ٹاٹھِس نبیَس خٲطرٕ دُنیا، بنٲومٕژ چھَنہٕ نہ؟ مگر قدمس قدمس پریشٲنی، کھٮ۪نٕچ تہِ پریشٲنی، لاگنٕچ تہِ پریشٲنی، گنٛڈنٕچ تہِ پریشٲنی۔ اور ییٚمہِ دُنیا یِژھ گٔڑ رۄخصت گوٚو ٹوٹھ نبی، تِژھ گٔڑ تہِ اوس اللہ تعالیٰ ہس ونان، "یا اللہ میری امت، یا اللہ میری امت پر رحم کرنا، یا اللہ میٲنِس اُمتس پٮ۪ٹھ کر رحمت۔" اور نیران نیران چھِ ٲخری ٹاٹھۍ نبیَن کٔرمٕژ وصیت لُکن۔ اے میانہِ اُمتیا، نماز ناو ترٲوزٮ۪ن تہٕ نماز ناو ترٲوزٮ۪ن زانٛہہ۔ اور اُمت درٛاے یِژھ کہِ نمازٕے چھِنہٕ پران۔ مےٚ ووٚن نا، اَسہِ چھُ سورُے تَگان، مگر قرآن توٚگ نہٕ پَرُن، حدیث توٚگ نہٕ پَرٕنۍ، ٹوٹھ نبی توٚگ نہٕ پرٛزناوُن۔ لاسٹٕچ کَتھ وَنہٕ بہٕ، روزِ محشرَس منٛز یِتھ کٲٹھۍ گژھِ نا اِنسانَس حِساب کِتاب۔ یِم مےٚ ماننہٕ وٲلۍ آسن، تِم وۄتھن مےٚ سۭتۍ، یِم پیٖر صٲبَس سۭتۍ آسن ماننہٕ وٲلۍ، تِم وَنن پیٖر صٲبَس سۭتۍ۔ مےٚ ماننہٕ وٲلۍ وَننَس، اَسہِ چھے مُفتی صٲبَن ووٚنمُت یِتھ پٲٹھۍ، أسۍ پٔکِو یِتھ پٲٹھۍ۔ اَسہِ چھُے ووٚنمُت پیٖر صٲبَن یِتھ پٲٹھۍ، أسۍ پٔکِو یِتھ پٲٹھۍ۔ لاسٹُک سوال گژھِ دٮ۪ماغُک اِنسانَس یاد تھٲیزیو، قرآنَس منٛز چھُ اَمیُک ذِکر۔ اللہ تعالیٰ دَپٮ۪س، یہِ دٮ۪ماغے چھُمَے دیُتمُت، ژےٚ آیے پَنٕنۍ گَرٕ واجِنۍ تہِ پرٛزناونہٕ، ژےٚ آیے پَنٕنۍ موج تہِ پرٛزناونہٕ، آیہِ؟ کار کَرِ اِنسان، بِلکُل۔ کوٗر آیہِ پرٛزناونہٕ، بِلکُل۔ دَپان، اَدٕ میون قرآن آیاوٕے نہٕ پرٛزناونہٕ، میون ٹوٹھ نبی آیاوٕے نہٕ پرٛزناونہٕ، بہٕ آیاسے نہٕ پرٛزناونہٕ۔ یہِ چھُ سُہ سوال، یَتھ سوالَس اندر ہر اُمتی پھسہِ۔ بَنیا یَتھ کینٛہہ جواب؟ سورُے آو مےٚ پرٛزناونہٕ، قرآنٕے پرٛزنوم نہٕ، سورُے آو مےٚ پرٛزناونہٕ، مگر حدیثٕے پرٛزنٲیِم نہٕ، سورُے آو مےٚ پرٛزناونہٕ، مگر ٹوٹھ نبی پرٛزنومٕے نہٕ۔ ٹٲٹھِس نبی سُنٛد طریٖقے آو نہٕ وُنہِ۔ أسۍ چھِ وۄنۍ تِمن پرٛانٮ۪ن رسمن پٮ۪ٹھ۔ دَپان، دادن چھُ کوٚرمُت یِتھ پٲٹھۍ، أسۍ تہِ کرو یِتھ پٲٹھۍ۔ نہ، دیٖن چھُ اَسہِ بنومُت رسمی دیٖن۔ سُنتن ہُنٛد چھُنہٕ اَسہِ پتہٕے سُہ کیٛاہ گوٚو۔ أسۍ چھِ وَنان، بابن میٛانٮ۪ن چھُ کوٚرمُت، بہٕ تہِ کرٕ۔ نہ، یہِ چھُنہٕ دیٖن۔ دیٖن چھُ یہِ کہِ یہِ ٹاٹھٮ۪ن نبیَن چھُ کوٚرمُت، چاہے تَتھ پٮ۪ٹھ گژھِ مےٚ پوٗرٕ قوم خلاف، پوٗرٕ برادری ما یِن میانہِ، ما گژھِ میانہِ، لیکن مےٚ چھُ سُنتس پٮ۪ٹھ عمل کرُن۔ کانٛہہ یِیِن میانہِ یا ما یِیِن۔ مےٚ چھُ مرنس منٛز تہِ ٹاٹھِس نبی سُنٛد طریٖقہٕ تھاوُن سامنے۔ مےٚ چھُ زینس منٛز تہِ ٹاٹھِس نبی سُنٛد طریٖقہٕ تھاوُن سامنے۔ مےٚ چھُنہٕ وٕچھُن کہِ رِشتہٕ دار کُس گژھِ ناراض، کُس نہٕ گژھِ ناراض۔ ہمیشہِ سوٗنٛچ اَسہِ یِہے، رِشتہٕ دار گژھن ناراض، یار دوست گژھن ناراض، لیکن یہِ سونٛچے نہٕ کٲنٛسہِ نہ ٹوٹھ خۄداے گژھِ ناراض، ٹوٹھ نبی اگر ناراض گوٚو، تَتہِ کیٛاہ گوٚو تھاوُن؟ سوٗنٛچ اَسہِ کَتَس تام، أسۍ کٲنٛسہِ چھِ وَنان، ہَتو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کَر، دَپان دوست گژھن ناراض۔ زانٛہہ ووٚن نہٕ ییٚمۍ اُمتَن، زانٛہہ ووٚن نہٕ ییٚمۍ اِنسانَن ٹوٹھ نبی گژھن ناراض۔ اور اگر ٹوٹھ نبی ناراض گوٚو، بہٕ گوس ییٚمہِ دُنیا پٮ۪ٹھٕ، بہٕ ڈایریکٹ جہنمس گژھٕ تَتہِ۔ یَتھ دُنیاہَس پٮ۪ٹھ آیاس بہٕ ٹاٹھِس نبیَس پرٛزناونہِ، خۄدا تہٕ خۄداے سُنٛد رسوٗل پرٛزناونہِ، دیٖن پرٛزناونہِ آیاس۔ لیکن سُہ پرٛزنوو نہٕ مےٚ کینٛہہ، مےٚ تھوو رِشتہٕ دارن ہُنٛد لحاظ، مےٚ تھوو یارن دوستن ہُنٛد لحاظ، مےٚ تھوو پننٮ۪ن مامن تہٕ بنترن ہُنٛد لحاظ، لیکن مےٚ تھوو نہٕ ٹاٹھِس نبی سُنٛد لحاظ۔ یہِ چھُ تیوٗت بوٚڑ جُرم، یہِ زِ أسۍ وَنان چھِ، ہتو ہُہ گژھِ ناراض، یہِ گژھِ ناراض۔ ٹوٹھ نبی چھُنہٕ سونٛچان أسۍ سُہ تہِ ما گژھِ ناراض۔ ییٚمۍ ٹاٹھۍ نبیَن اَسہِ خٲطرٕ زُو تہٕ جان دیُت، صحابہٕ صٲبو یِمو اَسہِ خٲطرٕ قۄربٲنی دِژ، شُرۍ کٔرِکھ یتیٖم، گرٕ واجہِ گٔیَکھ بیوہ، پنٕنۍ جان یِم بہتریٖن زُو کٔرِکھ خۄداے سٕنٛدِ وَتہِ منٛز قۄربان۔ تِم پگاہ رَٹن نہٕ اَسہِ نالہٕ پٮ۪ٹھ، ہتو دلہ، اَسہِ کُس دیٖن ترٛایاو تۄہہِ خٲطرٕ، تۄہہِ کُس دیٖن پکنووُ برونٛٹھ کِنۍ، اَسہِ کُس طریٖقہٕ اوس تۄہہِ خٲطرٕ تھوٚمُت، تُہۍ کَتھ طریٖقَس پٮ۪ٹھ آیِو؟ ہر أکِس گژھِ سوال، اور مےٚ ووٚن نا لاسٹُک سوال یُس گژھِ پننہِ دٮ۪ماغُک سوال، سورُے آیاوٕے پرٛزناونہٕ، کیٛاہ بہٕ آیاسے نہٕ پرٛزناونہٕ، ؤنِو کیٛاہ دِمو جواب؟ سورُے آیاوٕے پرٛزناونہٕ، قرآن آیاوٕے نہٕ پرٛزناونہٕ، کیٛاہ دِمو جواب؟ بَنیا کینٛہہ؟ اگر بَنہِ تہِ مےٚ تہِ ؤنۍتو کینٛہہ جواب بَنہِ۔ کانٛہہ جواب بَنہِ نہٕ۔ یَتھ بارَس منٛز چھُ ٹاٹھۍ نبیَن فرموومُت، لاسٹٕچ حدیث بوٗزِو تہٕ جنازٕ پَرو۔ من سئل فقد أخذ۔ ٹاٹھۍ نبیَن چھُ فرمومُت، اے میانہِ اُمتی، یاد تھٲیزن روزِ محشرس منٛز اگر خۄدا صٲبُن کُنہِ اَکی کَتھِ ہُنٛد پرٛژھُے نا، یہِ کیٛازِ کوٚرمُت چھُتھ؟ من سئل فقد أخذ، یاد تھٲیزن جواب بَنی نہٕ۔ تَوَے چھُ ٹاٹھۍ نبیَن فرمومُت، اے بندا، دُعا آس کران، میانہِ اُمتی، دُعا آس کران، دُعا آس کران، یا اللہ، بغیر حساب کتابے بخشزم جنت۔ اللهم حاسبني حسابا يسيرا۔ ییٚمیُک اگر ترجمہٕ کرنہٕ بیٚہِو تہٕ ترجمہٕ گژھِ، یا اللہ، آسان کٔرزم حساب۔ نہ، آسان حساب گژھِ نہٕ کینٛہہ۔ سیوٚد مٔنٛگِو خۄدایَس پٔتۍ پٔتۍ، یا اللہ، حسابٕے ہیٚزم نہٕ۔ اگر خۄدا صٲب حساب ہٮ۪نَس پٮ۪ٹھ آو، ٹاٹھۍ نبیَن چھُ فرمومُت، من سئل فقد أخذ۔ ییٚمِس اِنسانَس پرٛژھنہٕ آو، سُہ پھسہِ۔ چاہے سُہ وقتُک ولی ٲسِن، وقتُک صحابی ٲسِن، وقتُک ابدال ٲسِن، ٹاٹھِس نبی سُنٛد اعلان چھُ ہر أکِس خٲطرٕ برابر، من سئل فقد أخذ۔ جس سے روز محشر کے اندر اللہ نے سوال کیا، یہ کیوں کیا، بس سمجھو کہ وہ پکڑا گیا۔ اللہ تعالیٰ دِن عمل کرنٕچ توفیق۔ یہِ اوس اکھ کاروبٲری اِنسانٕے، وَنو أسۍ یِمَس، اللہ تعالیٰ کٔرنَس مغفرت، شُرٮ۪ن دِنَس صبرِ جمیٖل، پوٗرٕ خاندانَس دِنَس صبرِ جمیٖل۔ اگر کٲنٛسہِ کینٛہہ ہیوٚن دیُن آسہِ، اور وارٕ بوٗزۍزیو، ییٚمۍ چھِ پوٗرٕ ڈایری تھٲومٕژ بنٲیِتھ، کس کو کیا لینا ہے، کس کو کیا دینا ہے۔ ییٚمِس چھُ وٲرِث نذیر لال چھُ زیُٹھ بوے، تَمہِ بعد چھُ شبیر لال ییٚمۍ سُنٛد وٲرِث، اور ییٚمِس چھِ جوان زٕ بٔکٕتۍ۔ یہِ تھٲیزیو نہٕ کہِ ہے، اَسہِ کُس دی، سون چھُ دیُن۔ تُہۍ چیٚیِو تہٕ جہانس بعد دِیِو تُہۍ، تُہۍ ؤنِو تٔمِس کٔمِس کوٗتاہ چھُو دیُن تہٕ سُہ نِیِو۔ اور خۄدا را ییٚمِس یوٗتہن دیُن آسیو، سُہ کٔرۍزیو تہے امانت واپس۔ اَسہِ گژھِ نہٕ پیوٚن کٲنٛسہِ وَنُن، ژےٚ چھُ یَو دیُن کِنہٕ ژےٚ چھُ ہیوٚن، یہِ چھُ لاسٹ اعلان۔ واریاہن نِش چھِ ڈایری چھِ لیکھِتھ، کٔمۍ سُنٛد چھُم کوٗتاہ دیُن اور کٔمِس چھُم کوٗتاہ ہیوٚن۔ یہِ تھٲیزیو وارٕ بوٗزِتھ۔ اس لیے ییٚمِس یہِ ہیوٚن آسیو، تم چاہو تو جنازے کے بعد ہی آ جاؤ، انشاءاللہ اپنی امانت آپ کو مل جائے گی۔ اور ییٚمِس دیُن چھُ، سُہ ییٖزیو جنازٕ بعدٕے، سُہ ژھٕنیو ادا کٔرِتھ۔ اللہ تعالیٰ دِیِن عمل کرنٕچ توفیق۔ صف کٔرِو درست، ٹایم گوٚو جناب۔